اسلام علیکم دوستو، امید چھِ سٲری آسن ٹھیٖک۔ تۄہہِ چھو پَیی کٔشیٖر منٛز چھُ دۄہ کھۄتہٕ دۄہ کینٛہہ نتہٕ کینٛہہ واقعہٕ اسہِ یِوان۔ تُہۍ ٲسِو یہِ لٔڑکی وٕچھان سِکریٖنَس پٮ۪ٹھ، أمۍ کوٗتاہ ہیٚتیٛاہ برٛاڑِ موٗجوٗب وَدُن۔ تُہۍ وٕچھو أمۍ کیٛاہ چھُ ہَسبٮ۪نٛڈَس پنٛنِس سۭتۍ کوٚرمُت تہِ، ریٖزَن کیٛاہ چھُ اوسمُت تَمیُک، تَتھ پٔتۍ کِنۍ کیٛاہ چھُ اوسمُت ریٖزَن۔ تُہۍ ترٛٲیِو اَسہِ ویٖڈیو کِلپہِ کُن۔ گَرِ صُبحٲے درٛاو توٚمُل بوبَے بہٕ نیرَے، مےٚ اوس نیر خۄدایَس حوالَن تہٕ یِہوٚے أمِس چھُ کوٚرمُت اَمہِ فون لٔڑکِیَن یِہوٚے آسہِ ذٔہریا، دوٚپمُت چھُنَس کیٛاہ چھِ وَنان یِہوٚے بہٕ تہِ لوٚگ، دوٚپمَس چھَس وَلہٕ بہٕ کیٛاہ چھِ وَنان کَتھ وَنان، یہِ گوٚو مےٚ أمِس چھُ پَتہ مےٚ ووٚن زان کیٛاہ تام تہٕ درٛاو أسۍ۔ پَتہٕ چھَنہٕ ییٚلہِ سَمکھیومُت چھُ مےٚ چھَنہٕ پَے أمۍ کَپٲرۍ چھِ أمِس یہِ چھُر لٲجمٕژ، دَپان کیٛاہ چھِ وَنان یِہوٚے یہِ چھُ بَچومُت زور بار بارَن، یہِ چھُ تُلمُت باقٕیو نَفرو، أمِس چھَکھ لٲجمٕژ چھُرۍ۔ أمِس چھِ مےٚ 10 لَچھ رۄپیہِ نِمٕژ جاداد، 10 لَچھ رۄپیہِ، أمۍ چھُ أمِس اَمہِ وَرٲے تہِ کیٛاہ چھِ وَنان کھیوٚمُت 1 کَرور رۄپیہِ۔ بہٕ وَنَے اَکھ کَتھ، وٕنکٮ۪س ییٚلہِ وٕنکٮ۪س میٲنِس نیچِس پٮ۪ٹھ گوٚو پَگاہ گژھِ باقٕیَن لٔڑکَن وَننہٕ چھِ یِوان کیٛاہ چھُ وَنان، أمۍ چھُ أمِس آلا کوٚرمُت، دوٚپمُت چھُنَس وَنان وَلہٕ مےٚ نِمُت تَتھ، اَتہِ چھُنَس لٲمٕتۍ چھُر، یہِ چھَنہٕ پَیی کیٛاہ چھِ وَنان، یہِ کیٛاہ دٔلیٖل چھِ، یہِ چھا پھسیمٕژ کٲنٛسہِ سۭتۍ کیٛاہ چھُ، سیٚودُے وَنے بہٕ پھسہٕ کُنہِ سۭتۍ، بہٕ ییٚمِس ترٛایے زٔنۍ بَتہٕ چَلان لٔڑکی، یہِ گژھان لگاوٕنۍ أمِس چھٔتۍ، أمِس چھُ پانے گٔژھ 10 لَچھ رۄپیہِ مارٕ ہیٚتمٕتۍ اوترٕ، یہِ حظ چھِ غلط لٔڑکی، یہِ أنِو سا کٔرِو ایرٮ۪سٹ، أتی تَرِ باقٕیَن تہِ۔ تۄہہِ کٔروا أمۍ سٕنٛز فیملی سۭتۍ کَتھ؟ نہ اَسہِ وٕچھ نہٕ کیٚنٛہہ، یور أنۍمٕژ أمِس چھَس بہٕ مَدَر سۭتۍ، أمِس کورِ چھَس بہٕ مَدَر سۭتۍ، تِم چھِ ژَجمٕژ، یہِ آصِفا بٔشیٖر یہِ حظ چھِ ژَجمٕژ، أمِس چھُ ییٚتٮ۪ن ترٛوومُت تہٕ پانہٕ چھےٚ یہِ ژَجمٕژ۔ یہِ چھےٚ سۄے کوٗر ییٚمِس اوترٕ ویٖڈیو اوس نہ موبایلَس پٮ۪ٹھ دیُتمُت، مےٚ مورُکھ سُہ بیور، یہِ حظ چھِ سۄے کوٗر، یہِ چھِ پانہٕ میٖڈیاہَس وَنۍ، چھےٚ تیٖژاہ خراب، چھِ ؤرٕسٹ لٔڑکی، چھےٚ تیٖژاہ خراب کوٗر حظ، أسۍ تہِ حظ لاگو نہٕ اَتھ، أسۍ چھِ شریٖف خانٛدانٕکۍ۔ اَگرے یہِ مَسلہٕ گٔیو تۄہہِ کِتھ پٲٹھۍ، اَگر تۄہہِ پَے ٲسوٕ پوٗچھَن سُہ ہیٚکہِ نہٕ، تَمہِ وِزِ کِتھ پٲٹھۍ مون تۄہہِ لَبَس پٮ۪ٹھ کوٚر، مےٚ چھا پَتہ أمۍ سٕنٛز مَدَر چھِ وٕنی، أمۍ سٕنٛز مَدَر چھِ وَنان مےٚ ووٚن گۄڈَے، مےٚ چھُ یہِ چھُ وٕنکیٚس أمۍ سٕنٛز مَدَر وَنان مےٚ چھےٚ کوٗر خراب، نیٖرِو رٔٹِو تہٕ کٔرِو ایرٮ۪سٹ۔ یہِ کیٛاہ حظ مطلب گوٚو، أمۍ سٕنٛز مَدَر چھِ وَنان مےٚ چھِ کوٗر خراب، اَگر سُہ گۄڈَے ٲس خراب، یِمَن اوس نہٕ حظ اَسہِ وَنُن، سُہ نہ حظ چھُ أمِس چھُنہٕ کیٚریکٹَر ٹھیٖک کِہیٖنۍ، یہِ چھِ خراب کوٗر، أسۍ حظ کَرٕوٕنی رِشتہٕ، أسۍ وَسوٕنی کہِ وٕنکٮ۪ن کیٛاہ چھُ لٔڑکہٕ وَنان تہٕ لٔڑکہٕ سٕنٛدۍ حالات کیٛاہ چھِ، مگر أمِس ما اوس یہِ شریٖف پھاسراوُن، یہِ اوس اَسہِ مولوی نٮ۪مازٮ۪س 5 وقت پَران، أمِس ما اوس یہِ پھاسراوُن اَتھ منٛز، یہِ حظ چھِ لٔڑکی، یہِ کٔرِو تُہۍ ایرٮ۪سٹ، باقٕے تہِ اَسہِ تہِ چھِ، اَسہِ تہِ چھِ خانٛدار بیٚنہِ، أسۍ یہِ حظ چھِ اَسہِ بوے، یہِ ما چھِ کَرٕنۍ، چھےٚ یہِ چھا کٕنُن، یہِ چھا کَرُن، شُرۍ لَگاو تُلو تہٕ لَگاو اَسہِ چھُرۍ، اَسہِ تہِ چھِ خانٛدار، خبر کیٛاہ کَران پَتہٕ، أسۍ تہِ تُلو لَگاو اَسہِ، أمۍ کِتھ کٔنۍ چھِ أمۍ لَگٲمٕژ، أمۍ کیٛاہ کوٚرمُت چھُنہٕ، دوٚپمُت چھُنہٕ فون کٔمۍ سُنٛد چھُ، یہِ کیٛاہ فون، یہِ کٔمۍ کوٚر مےٚ فون، یہِ کٔمۍ نمبر، فون کٔمۍ کوٚر مےٚ، بَس أتھۍ پٮ۪ٹھ چھُنہٕ لَگٲمٕژ چھُنۍ، أسۍ چھِ وَنان یہِ اَگر مےٚ نیچِس کیٚنٛہہ گژھیٚس بہٕ زالَن زِنٛدٕ، بہٕ چھُس بہٕ زالَن زِنٛدٕ اَگر مےٚ نیچِس کیٚنٛہہ گوٚوُس۔ دوستو تۄہہِ آسوٕ ریٖزَن آمُت سَمٕجھ أمۍ کیٛازِ لوٚگ أمِس چھُرۍ، تُہۍ تہِ ؤنۍزیو کوٚمٮ۪نٛٹَن منٛز پَنٕنۍ راے، مان ژٕ اَمیُک ریٖزَن کیٛاہ ہیٚکہِ ہا ٲسِتھ، بیٚیہِ اَتھ سۭتۍ سۭتۍ کٔرِو یہِ ویٖڈیو کِلِپ زیادٕ شِیَر، تِکیٛازِ بیٚیہِ سانہِ کٔشیٖرِ منٛز گوٚژھ نہٕ یُن واقعہ یُتھ دُبارٕ کینٛہہ۔